زایو یم سات سر جدا گژھان چھو یم چھ کزتان گنٹ پانچ سات گنٹ تہ یمن مز یم کلام گئی تہند فرماون چھ ات پٹھ لگن رت واد کت کرنس چبر اسد کی انسان کرے مطالعہ مدین پٹھ تا کربلا تا اک خطبہ اک چھ فرماوان امام حسین علیہ الصلوۃ والسلام یلی کربلا وارد گژھان چھ یعنی بالکل یم سات کربلا واتان چھ کربلا اس مز مکان اختیار کران چھ تم پت چھ اک خطبہ فرماوان تہ مے چھ باسان یہ خطبہ چھ سانین حالاتن سۭتۍ واٹھ تھاوان اکہ طرف دویمہ طرف چھ یہ کہ امام حسین چھ بڑ واضح پٹھ ونان کہ کم حالات بنے کہ مے پیو اختیار کرن یہ وقت اما بعد فقط نزل بنا من الامر یہ امام حسین علیہ الصلوۃ والسلام فرماوان کہ یم واقعات یم گئی یم پیش آئے یہ تی وچھان چھو زمانہ گو تبدیل تغیر لوب زمانہ خوب یہ زمانہ یل تک اوتان تہ عرض کرم امام حسین علیہ الصلوۃ والسلام سن ذکر یہ عاشورا برپا کرن یہ آزادی کرن یہ اس یہ ہاوان کہ چونکہ یم کائنات اک اصول چھ یہ کائنات چھ تغیر کران یہ اکس جائے روزان یت چھ تبدیلی یوان اس مز تہ تبدیلی یوان یت مز تہ اما یہ تبدیلی چھا مثبت پہلوس کن کن منفی پہلوس کن سہ تاران فکر سیدو شہدا علیہ السلام فرماوان چھ یہ تی وچھان چھو یم حالات بنے یہ زمانہ چھ تغیر گژھان یت مز تبدیلی یوان وی یہ تبدیلی کیا چھ یہ تبدیلی چھ یہ کہ یہ چھن جان سمت کن گژھان کیا یہ تبدیلی یس چھ یہ چھن مثبت طریقس مز گژھان بلکہ یہ چھ منفی طریقس مز گژھان خوب فرماوان چھ وان الدنیا قد تغیرت وتنکرت وادبر معروفها ولم یبق منها الا سبابت قصبابت انا بہ یس دنیا وچھان چھس مے یس دنیا برونٹھ کن چھ تہ یم بہ مجبور کورس یہ وت اختیار کرن تمہ دنیاچ تعریف چھ یہ کہ یہ دنیا چھ واریاہ بدلیومت ات مز چھ منکرات آشکار گمت یم سات رسول اکرم صلی اللہ علیہ وآلہ وسلم یہ سماج بنو تت مز کور تمو اخ چیز کہ یت سماجس مز گژھن برائی آسن کہین بلکہ گژھہ سماج خوبین پٹھ آسن تو یم خوبی کیا چھ تو یم بدی کیا چھ یم فرمائے رسول اکرم صلی اللہ علیہ وآلہ قرآن تو ات مز ونان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہ احادیث چھ تو یس اسلامی تعلیماتن پٹھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم کس بنیادس پٹھ یس سماج بنے تمچ اک نشانی چھ یہ کہ تہ مز گژھن منکرات آسن کی ون اس چھن معصوم کی ہیکن اس کی خرابی ہیکن اس مز اس تم چھ لازم اما یہ منکرات گژھن آشکار آسن کی بچھس خراب یہ خرابی گژھہ مے مز آسن یہ گژھہ نیبر آسن کہین اگر مثلا کان انسان چھ غلط اگر نہ سہ تم غلط کامہ نیبر کن انجام چھ دیوان پننہ گھر چھ انجام دیوان تہ دیو نہ کہین تہ لائسنس تہ چھ امہ سند گھر پتہ کڑیون تہ اندر نیبر کہین نہ چھ قانون مانان نہ چھ یہ شریعت مانان ولا تجسسو تہ ہیکو نہ امہ سند گھر مز اندر یم چیز کرتھ کینہہ آ اگر یہ برائی و کر نیبر کن تو امیک اثر چھ پیوان اجتماع تہ چھو حق تہ ہیکو امس یہ ہیکو تہ قاضی یس نش نیت امس ہیکو تہ سزا دانت یم چیز چھو تہ حق امام حسین چھ فرمان کہ یس ہسا سماج مے برونٹھ کن چھ ات مز ہسا چھ منکرات گمت آشکار
تہٕ معروٗفات تہٕ فضیٖلت یِم چھِ تِمو ہسا چھُ اَمہِ نِش خۄدا حٲفظی کٔرمٕژ. یعنی بہٕ چھُس سُہ سماج وٕچھان یَتھ منٛز نہٕ خوٗبی چھےٚ کُنے جایہِ یِوان اَتھِ, فقط چھِ بدی, تہٕ یہِ چھُ آشکار گوٚمُت. یِم اِنسانَس فضیٖلت چھِ ییٚمہِ سۭتۍ یہِ اِنسان اِنسان ماننہٕ یِوان چھُ, یِم فضیٖلت نَسا چھَنہٕ وۄنۍ اَتھِ یِوان یِمَن اِنسانَن منٛز کینٛہہ. یِمو فضیٖلتو منٛز چھُ یُتُے یوت باقٕے روٗدمُت, ییٚلہِ تُہۍ گِلاسہٕ منٛز ترٛیش چیٚیِو, ہو ییٚلہِ تُہۍ ترٛیش چیٚیِو پَتہٕ چھُ تَتھ منٛز روزان سُہ اَکھ پیوٗنٛت, یُتُے چھُ روٗدمُت وۄنۍ دُنیاہَس منٛز فضیٖلت. ییٚمہِ خُلقہِ عظیٖمَس پٮ۪ٹھ یُس چھُ تٔمۍ یُس یہِ اُمَت بَنٲو, اَتھ اخلاقو سۭتۍ دِژنَس زیٖنت, اخلاقہِ اِنسٲنیو سۭتۍ دِژنَس زیٖنت, تہٕ فرمووُن اِنما بُعِثْتُ لِأُتَمِّمَ مَقَارِمَ الْأَخْلاقِ, بہٕ چھُس آمُت یِم اخلاق کٲمِل کَرنہِ. تٔمۍ سٕنٛز یۄس یہِ جماعت چھِ, تٔمۍ سٕنٛدۍ یِم مُسلمان چھِ, یِم ہَسا چھِ اَتھ جایہِ وٲتمٕتۍ کہِ اَتہِ چھَنہٕ وۄنۍ فضایِلہِ اِنسٲنی منٛز روٗدمُت باقٕے. یا بیٚیَن الفاظَن منٛز وَنہٕ بہٕ, وۄنۍ چھُنہٕ اِنسان اَتہِ روٗدمُت, تختُک چھُ کُنہِ جایہِ یِوان اَتھِ, ییٚلہِ کہِ اَصٕل گوٚو یہِ کہِ سٲری گژھن صحیح آسٕنۍ. تہٕ یُس اِسلام میٛانہِ بٔڑۍ بابَن اوٚن, ییٚمہِ سۭتۍ أمۍ تربیت کٔر, نہ تِتھۍ نفرا چھِنہٕ وۄنۍ اَتھِ یِوان. وۄنۍ چھُ مثلاً دَہہِ گامہِ اَکھ نفرا یِوان اَتھِ, ہو ساسہٕ منٛز چھُ اَکھ نفرا ییٚمِس أسۍ وَنو کہِ یہِ ہسا چھُ حقیٖقی مانان منٛز دیٖندار, یہِ ہسا چھُ حقیٖقی مانان منٛز اِنسان. ییٚلہِ کہِ سُہ نُسخہٕ آیو دِنہٕ کہِ سٲری گٔژھۍ بَنٕنۍ دیٖندار, سٲری گٔژھۍ بَنٕنۍ اِنسان, تہٕ مگر سُہ ہسا چھُ ختم گوٚمُت. لُکو ہسا چھُ وۄنۍ عادت کوٚرمُت پَستریٖن زِندگی بَسر کَرنٕچ. یعنی یِم چھِ وۄنۍ تِتھۍ گٔمٕتۍ, یِمن چھُنہٕ مےٚ باسان یہِ زِندگی چھا وۄنۍ عزت مَندانہ کِنہٕ یہِ زِندگی چھِ پَست. یِم ہسا چھِ ماحولٕے تیُتھُے بَنیومُت کہِ یِم چھِ بَڑٕ ذِلَتَس منٛز پَستریٖن زِندگی گُزاران, تہٕ نہ چھِ حقسٕے پٮ۪ٹھ عمل گژھان, نہ چھُ بٲتِلہِ نِشی پان یِوان پھِرنہٕ. لُکھ چھِ, یہِ تھٲیزیو یاد, یہِ چھُ اِمام حُسین علیہ السلام, اَتھ چھِ أسۍ وَنان یہِ گٔے سُہ سماج شِنٲسی اِمام حُسین علیہ السلام. واریاہ سٹوٗڈَنٛٹ چھِ تِم یِم کِتاب یِمو لیٚچھِ رِسٲرٕچ کٔرِکھ اَتھ پٮ۪ٹھ کہِ اَسباب تہٕ وجہ یِم چھِ کربلا گژھنَس کیٛاہ چھُ. تَتھ منٛز اوس اَسہِ اَکھ عزیٖزا اَکھ تَتہِ پَران, تٔمۍ لیٚچھ اَکھ کِتاب تقریٖباً 200 ورکَن, تھیٖسِز لیٚچھ تٔمۍ اَصلی. سۄ کٔرٕکھ پَتہٕ کِتاب کہِ یُس یہِ أسۍ سوشَل اٮ۪سپٮ۪کٹ چھُ اِجتِمٲعی تناظُرَس منٛز, اِلل و اَسباب کیٛاہ بَنے کربلا وقوٗع سَپدَنَس منٛز, نہ کہِ مثلاً فقط اِجتِما, اِجتِماہَس منٛز کیٛاہ بَدلیو کہِ کربلا گوٚو واقع. تہٕ تَتھ منٛز چھُ یہِ خۄطبہٕ شفاف تٔریٖن کہِ اِمام حُسین چھِ وَنان یہِ چھُنہٕ وۄنۍ سُہ ماحولا, یِم چھِنہٕ تِم لُکھ ییٚتہِ نَس اِنسان روزان, حق و بٲتِل ییٚتہِ چھَنہٕ وۄنۍ سۄ فرقا روٗزمٕژ, بٔلکہِ یہِ کہِ وۄنۍ چھُنہٕ حقَس پٮ۪ٹھ کانٛہہ عملٕے کَران. حق چھُ بَنیومُت اَکھ تیُتھ چیٖزا, اگر کانٛہہ عمل کَرِ تٔمِس چھِ بِچارَس زَن چھِس رَٹان ژوٗرِ. بٲتِلَس کُن چھُ لُکو وۄنۍ پَنُن رُخ کوٚرمُت, بَجایے کہِ بٲتِل نِش رُکاوان, تشویٖق چھِ کَران اوکُن. بٲتِلَس کُن یُس گژھان چھُ تٔمِس چھِنہٕ رُکاوان کینٛہہ. تہٕ اَتھ پَست ماحولَس منٛز یُس با ایٖمان شخص چھُ, یُس با فضیٖلت شخص چھُ, تٔمِس چھُ بہتر کہِ سُہ کَرِ وۄنۍ تَمنایے مرگ, یا کَرِ جہاد کہِ سُہ لَبہِ خۄداے سُنٛد لِقا. یعنی اَکھ اِنسان, اَکھ حقیٖقی اِنسان یُس صحیح مانان منٛز آسہِ, سُہ ہیٚکہِ نہٕ یَتھ ماحولَس منٛز زِندگی کٔرِتھ کِہیٖنۍ, یا چھُ تٔمِس وۄتھُن بیٚیہِ جایہِ ژَلُن تَتھ جایہِ ییٚتِنَس یِم چیٖز موٗجوٗد آسَن. اگر آسَن أکِس سماجَس منٛز چھِنہٕ بیٚیِس جایہِ, چھُ خوب یہِ اِنسان وۄتھِ ژَلہِ کَرِ ہِجرت گژھِ بیٚیِس, مگر ییٚمہِ ساتہٕ سورُے خراب گوٚمُت چھُ تَمہِ ساتہٕ چھُ بہتر تَمنایے مرگ کَرُن, کیٛازِ اِنسان ہیٚکہِ نہٕ یِتھِس ماحولَس منٛز زِندٕ روٗزِتھ کِہیٖنۍ.
تہٕ ساروی کھۄتہٕ مُشکِل یہِ کہِ تٔمِس آسَن تَمام وَتہٕ تِم بنٛد آمژٕ کَرنہٕ ییٚمہِ سۭتۍ سُہ اَمر بالمعروف و نہی عن المنکر ہیٚکہِ کٔرِتھ. یعنی یہِ چھُ اَکھ اِنسان آسہِ سُہ یہِ ہیٚکہِ نہٕ کانٛہہ حرکت کٔرِتھ کِہیٖنۍ، مگر أمۍ سُنٛد ضمیٖر چھُنہٕ أمِس اِجازت دِوان یہِ ہیٚکہِ ژھۄپہٕ کٔرِتھ بِہِتھ. وۄنۍ اگر نہٕ حرکت تہِ ہیٚکہِ کٔرِتھ، وۄنۍ اگر نہٕ ژھۄپہٕ کٔرِتھ، تیٚلہِ چھُ أمِس لَڑُن، تیٚلہِ چھُ أمِس اَتھ خٕلاف قدم تُلُن. تہٕ اَمہِ سماجَس کُنُے زوٚنُے یا اقلیت گژھِ اکثریتَس خٕلاف کھڑا، مُمکِن چھُ اَتھ اقلیتَس مارَن، یُس یہِ کَم جماعت چھِ مُمکِن چھُ اَتھ مارَن. اِمام حُسین چھُ وَنان اَتھ جماعتَس، أمِس نفرَس پَزِ آماد روزُن خۄداے سٕنٛدِس مُلاقاتَس. اَکھ تعبیٖر چھُ خۄداے سُنٛد مُلاقات یعنی موت، اِنسان چھُ مَران، خۄداے سُنٛد مُلاقات چھُ کَران. مگر مَرُن کِتھ کٔنۍ گژھِ؟ کوٗشِش گژھِ کَرُن یہِ تغیٖر دِنٕچ. حالانٛکہِ أڑۍ چھِ مَران یِتھ کٔنۍ، تِم ییٚلہِ وٕچھان چھِ سورُے بَدلیو، تِم ییٚلہِ وٕچھان چھِ مَشیٖن ییٚتہِ کَتھ تہِ ہٮ۪کان اِنسان کٔرِتھ کِہیٖنۍ، تِمَن چھُ ہارٹ اَٹیک گژھان. مگر یہِ ہارٹ اَٹیک چھُ صحیح آسان، کیٛازِ چھُ گژھان؟ چوٗنٛکہِ تِم چھِ وٕچھان ماحولٕے گوٚو وۄنۍ بَدلیو. أسۍ ٲسۍ أکِس ماحولَس منٛز روزان، ییٚتہِ عزت اوس، ییٚتہِ حق اوس، ییٚتہِ نہٕ بٲتلَس کُن لُکھ گژھان ٲسۍ، ییٚتہِ اَمر بالمعروٗف و نہی عن المنکر اوس، وۄنۍ گوٚو سورُے یہِ گنٛدٕ. بہٕ ہٮ۪کہٕ نہٕ اَتھ، بہٕ چھُس پنٛنہِ جایہِ یہِ سونٛچان کہِ بہٕ کِتھ کٔنۍ بَدلاو، پَتہٕ چھُس بہٕ اوٚت پٮ۪ٹھ واتان کہِ پانَس ژٕ ہٮ۪کَکھ نہٕ کِہیٖنۍ کٔرِتھ. وۄنۍ ژَلہٕ ہا، گژھکھ کوٚت، جایا چھَنہٕ. أمِس چھُ یہِ دَباو پیٚوان دٮ۪ماغَس پٮ۪ٹھ یا دِلَس پٮ۪ٹھ، أمِس چھُ یا رَگ پھَٹان یا ہارٹ اَٹیک گژھان. یہِ چھُ اَکھ. بیٛاکھ چھُ دَپان نہ، بہٕ کَرٕ کوٗشِش ییٖتِس کالَس بہٕ کوٗشِش ہٮ۪کہٕ کٔرِتھ، بہٕ ہَسا کَرٕ کوٗشِش یہِ سماج بَدلاونٕچ. نٔتیٖجَن کیٛاہ چھُ گژھان؟ اَکثریت چھِ أمِس خِلاف گژھان. أمِس سۭتۍ چھُ مثلاً سوشَل بایکاٹ گژھان، یا أمِس سۭتۍ چھِ تِم سٲزِشہٕ یِوان کَرنہٕ کہِ یہِ گژھِ نہٕ زیادٕ کالَس ییٚتہِ روزُن، یا بعضی وقتہٕ چھِ أمِس دَپان بہتر چھُ یہِ ییٚمہِ دُنیا منٛزٕ کَڑنہٕ، زَہر دِنَس، مثلاً قتلہٕ کَرنَس، کُنہِ طٔریٖقہٕ أمۍ سٕنٛدِ یِمو چِکہٕ چُکوس نِش گژھو أسۍ گژھٕنۍ آزاد، چوٗنٛکہِ اَکثریتَس خٕلاف چھُ. اِمام حُسین چھُ اَتھ فرماوان کہِ تُہۍ مہٕ دِیِو پَنُن زوٗ فضوٗلَس منٛز کِہیٖنۍ. وۄنۍ اگر تُہۍ یَتھ حالتَس منٛز یِیِو، تُہۍ کٔرِو تَمنا لِقایے خۄداے، ژٕ دٔپِو خۄدایَس أسۍ چھِ یَژھان ژےٚ مُلاقات کَرُن، خۄدا وَنیو تۄہہِ مےٚ سۭتۍ کِتھ کٔنۍ چھُ بہتر مُلاقات کَرُن، کہِ تُہۍ مٔرِوا بِسترَس پٮ۪ٹھ کِنہٕ تُہۍ مٔرِو مٲدانَس منٛز، یہِ ہایو تۄہہِ خۄدا وَندے مُتعال. بہٕ چھُس، یہِ چھُ کلامِ سیدو شہدا، بہٕ چھُس نہٕ اَتھ پست ذلت آمیز ماحولَس منٛز زِندٕ روزُن یَژھان کیٚنٛہہ. بہٕ دِمہٕ ترجیح موتَس اَمہِ ذلت چہِ زِندگی نِش. مےٚ چھُ بہتر مَرُن، مگر یِژھ ذلت کَرٕ نہٕ بہٕ برداش کیٚنٛہہ. بہٕ ہسا چھُس موت زانان پانَس کِژھ سعادت، تہٕ زِندگی کَرٕنۍ اَتھ ذلت کِس ماحولَس منٛز چھُس بہٕ زانان پانَس کِژھ ذلت. بہٕ نہ سا ہٮ۪کہٕ نہٕ یِمن ستمگرن سۭتۍ، یِم نہٕ ظُلمہٕ وغٲر کِہیٖنۍ زانان چھِ، یِمن سۭتۍ ہٮ۪کہٕ نہٕ بہٕ زِندگی کٔرِتھ کِہیٖنۍ. یہِ چھُنہٕ خۄطبہٕ، یہِ چھُ منشوٗرِ حیات. یہِ چھُ اکھ سُہ مینِفیسٹو یُس اِمام حُسین خصوٗصاً تِمن یِم زِندگی کَران چھِ بِنامِ سیدو شُہداء، یہِ چھُ تِمن خٲطرٕ، چھُ یہِ عموٗمی سارنٕے خٲطرٕ، مگر یِم وۄنۍ وابستہٕ چھِ مکتبے سیدو شُہداہَس، تِمن خٲطرٕ چھُ یہِ مُہِم کہِ تُہۍ کٔرِو گۄڈنٮ۪تھ نظر پنٛنِس سماجَس پٮ۪ٹھ، تُہۍ دِیِو اوٚنٛد پوٚک نظر. اَمہِ برونٛٹھ کہِ تُہۍ سماج کٔرِوُن جج، سماجَس مُتعلِق کٔرِو کانٛہہ راے قٲیِم، گۄڈٕ ہیٚچھِو سُہ مکتب، سُہ تفکُر، سُہ آیڈیالجی یَتھ پٮ۪ٹھ تُہۍ بروسہٕ تہٕ یقیٖن تھاوان چھُو، گۄڈٕ کٔرِو تَتھ منٛز، کیٛازِ سُہ چیٖز ہایو تۄہہِ پنٛنہِ سماجٕچ شیپ تہٕ اَمِچ ٲیٖنہٕ کیٛاہ چھُ. بعضی چیٖز چھُ مثلاً مےٚ باسان تِم خراب، مےٚ باسان نِجی طور پٮ۪ٹھ تِم خراب، اِسلام آسہِ نہٕ تِم خراب زانان کِہیٖنۍ، مُمکِن چھُ. بہٕ دَپہٕ نَسا ہے یَتھ منٛز چھِ یِم دَہ گَر گٔمٕتۍ گِرِفتار، میون سماج ہَسا گوٚو خراب، بہٕ تُلہٕ علم ہے نہ نہ چھُ، بہٕ ہَسا چھُس کَران اِتِبا سیدو شُہدا. نہ سُہ چھُنہٕ صحیح کیٚنٛہہ.
اصل چھ یہ کہ بلاخر امام حسین علیہ الصلوۃ والسلام چھ وانا امام امام کمہ اکہ مکتب اکہ عقید گوڑ چھ اس وچھن کہ سہ عقید چھ کیا تات عقیدس من اخ سماج چھ کیا ات سماجس من مثبت منفی پہلو چھ کیا یہ گھس عقید اس ون امہ نبر گھن کریں یل تم پیمان تم معیار اس ات یین تم پہ تلو تم پیمان تم ترو پنس سماجس پہ پتہ وچھو یہ سماج تم پیمان تم معیار پہ وتران کن اگر وتران ٹھیک اگر نہ وتران یہ خراب اگر خراب اس تیل اس ات خلاف قدم تل یہ کن عرض کرم یہ منشور اخ چونکہ اس تم انسان یم محبت تھوان سیدو تک چھ شک کہ یم تھی یتن چھ خدا رچنو پریت بلائے نش تہ چھ سارے تہندس وجودس من محبت اگر نہ محبت آسے یتن سے چھو تھی کھین اما محبت آسن یتھن عظیم شخصن ہند دلس من یہند چھ آسن یہ کافی ممکن کنس بدل شخص سن محبت دلس من آسن آس کافی مے محبت پنس نچی سن یہ قدرتی اخ چیز مے محبت میون نچو وہ درو یپ اور خطر بہ گا نی بچاو کہین مگر بہ ون مے پنس نچی سن سخ محبت یہ درو یپ اپور خطر تھی کیا ونو ات اچھا محبت کیا ترین کت پہ بیت تارو پہ شر تھی کوتا محبت تہ ٹھیک یپ گاڑی پکان یہ رکان اتھ ٹریفک ہیوی تہد لکٹ بچہ ووت ام کڑ دو اوکن بجائے کہ تھی رٹو یہ امس دیو نوکن ممکن یہ گھس گاڑی تل خدا رچن ہیکہ نا گھت بہ دپ اندر کن بہت دپا ہے مے باسان پن پان پن یہ لکٹ نچو مے امس بغیر آرام کہین یہ بچہ درو نبر یہ وچ مے مگر تھود ووتھس نا کہین یہ گو محبت ون ترو کت سیود چھو تران فکر پریو بڑ سلوا محبت یہ کہ اس ٹوٹ یہ بچاوان ثہ پریت کن خطر نش پریت کن تم چیز نش ام سندس وجودس پہ خطر یا اگر بیمار پی ٹھیک یہ یوتن ہے مے ام سہ بچور آہ کر مجھے ونج چھل گسان تو وٹ تم ڈاکٹرس کر مکلو تم نہ بہ تھان یہ پانس بروٹ کن کس تر ون دپ بے وقوف یہ ثوری دعوا کر محبت محبت چھس نا اگر آس یہ آ ڈاکٹرس ام سی کتھ تھی زمیندار چھو تھی تک کچا فکر ونکس کھہچ اگر تہ شنگت چھو کھانا یو کنس پھلن کاکن لوگمت آب تھی وچھو نندر ہو تھی لمن ہیت تو امس تار بہ فکر یہ یوت لگا مے کز لگ یہ کیا چھو یہ چھو محبت تہ چھو محنت کرم اک پین ست گھس نی ضائع گھن اس کرو ٹور رات پانچ رات شہ رات دہ رات کرو اس وندر مگر ورس بچو یہ نندر یہ بی اگر نقصان گو یہ نی کھین تھی ونکس مثلاً پریت طریقہ پریشان کہ اس کر سونتس من یہ محنت خدائن دچو اس پریت کھان چیز آج چھ وہ رود آب اس کیا کرو تھس پٹ فکر من محبت تقاض یہ یل تھی کن چیز پہ محنت کرو نا تمیک تقاض یہ کہ تہ سہ رچھ سہ گھس ضائع گھن بیس ہنگ تم یل تھی ہیکو یہ بچہ اک وقت نا مثلاً زاس ژودہ مزہ سہلاب تھی اگر خبر کیا کرو تھی کرو ہوس کی کر فصل اسو تھی استاد ٹھیک ون اسو تھی سوچان ون لونو ون مون گھر تھون کچھن من اوڑ کھمو اوڑ کنو فصل اس بڑا اصل مگر یہ آئی اور بلائے اگر تھی خبر کیا تیو تھی ہوں نا باوجود یوتھ طوفان تم پہ تک کرو تک کوشش کن کن جائے گھس
سون یہ مال سون یہ جان سون یہ مکان یہ گوس محفوظ روزن اگر وہ اس مثلاً دانے گو مگر مکان سن گھس محفوظ روز محبت تقاض یہ اگر تم بیو بٹھس پہ نن پھر والا تراؤں اوش کھانا یہ تک تھود وتو ہم مز کرو کی سا ام مز کڑو سامان توت بچو یہ دس نہ کہین دل پھٹ کہین یار مار ست ست اور وہ کیا کرک یہ بالکل اخ کامن سینس نا راکٹ سائنس ماں یہ سود مے محبت یا مے محبت یہ مون میان وجود اخ حصہ یا مے یہ روچمت یا مے ات پہ محنت کرم مے اخ علاقہ اخ اٹیچمنٹ اخ محبت اخ لگاو امس ست پید کر خوب یہ لگاؤ کیا تقاض کران یہ سے بچاو یل تمس کم مشکل یہ اگر ٹ دعوا محبت کرک پت بچاو ہن خطر وز چون محبت چھ صحیح کھین یہ گو اخ دویم کہ ون اگر یہ انسان چھ اگر امس خطر اس اگر یہ مال چھ یہ چیز بچاو محفوظ تھا ون اگر یہ فکر اس یہ عقید اس اس عقید ٹ پن ذہنس من ترومت چھ مختلف استدلالو سۭتۍ دلیلو سۭتۍ پنٛنہِ طریقہٕ یہِ مونمُت چھُے کہِ یہِ عقیٖدٕ چھُ صحیح امہِ عقیٖدن چھے ژےٚ اکھ ذہنی تتھ ونو أسۍ ایٚگزرسایز کرنومُت ژےٚ چھی اکھ محنت ذہنی کٔرمٕژ ژےٚ چھُتن یہِ مونمُت یا ژٕ چھُکھ تتھ ماحولس منٛز بسان ییٚتہِ سٲری یہِ عقیٖدٕ مانان چھُ ژےٚ چھُے یہِ عقیٖدٕ روٚٹمُت کوٚرُتھ ژےٚ قبوٗل امہِ پتہٕ دِتُے خۄدایَن توفیٖق وۄنۍ پوٚرُتھ تہِ ژےٚ یہِ عقیٖدٕ اَتھ عقیٖدَس سۭتۍ گوٚو ژےٚ لگاو بہٕ اِن مانا کہِ چٲنۍ شِناخت چھَنہٕ اَمہِ عقیٖدٕ بغٲر کِہیٖنۍ أسۍ ہسا چھِ مُسلمان اِسلام چھُ سون عقیٖدٕ خوب وۄنۍ کیٛاہ چھُ مےٚ چھُ اَتھ سۭتۍ لگاو اگر أسۍ وٕنی بوزو نہ اوزُبِللہ مِن ذالِک کُنہِ جایہِ ہسا زولُکھ قۄرانہٕ ورُق تُہۍ کیٛاہ کٔرِو اگر کیٛاہ کَرو خۄدایَس اوس کَرُن مۄکلیومُت کار أمِس چھُنہٕ عقیٖدٕ صحیح تُہۍ ؤتھِو فریاد تُلِو پرٛوٹٮ۪سٹ کٔرِو ہے یہِ کیٛاہ طوٗفان یوٗتاہ تُہۍ اَتھ خِلاف ؤتھِو تیوٗت چھُو تۄہہِ لگاو پنٛنِس عقیٖدَس سۭتۍ زیادٕ ٹھیٖک چھا ییٚمہِ ساتہٕ یہِ عقیٖدٕ أسۍ رَٹان چھِ یہِ اَمہِ عقیٖدٕ کَمہِ عرض کوٚر مکتب چھُ گۄڈٕ پَرزناوُن مکتب معرفت مکتبٕچ کیٛاہ چھِ یہِ چھا ژھوٚرُے اَسہِ نٮ۪مازَے یاژ پَرناوان یہِ چھا اَسہِ ژھوٚرُے مسجِدَے یاژ بَناوناوان یہِ چھا اَسہِ ژھوٚرُے مجلِسَے یاژ کَران کِنہٕ اَمہِ علاوٕ ییٚمہِ ساتہٕ یہِ گٔے اَسہِ چھُ اَتھ سۭتۍ اَکھ لگاو گژھان یہِ لگاو چھُ اَکھ چیٖز اَسہِ ژھانٛڈان اَسہِ نِش سُہ گوٚو یہِ کہِ یہِ عقیٖدٕ اَمیُک محبت تھاوُن اَتھ سۭتۍ لگاو تھاوُن چھُنہٕ تیٖتِس کالَس صحیح تہٕ اَمیُک اَجر میلہِ نہٕ تیٖتِس کالَس ییٖتِس کالَس نہٕ تُہۍ اَتھ عقیٖدَس مُطٲبِق عمل کٔرِو کیٛازِ یہِ ما چھُ کانٛہہ نیٚبرِم چیٖز یہِ چھُ أنٛدرٕ بہٕ حظ چھُس مُسلمان یورٕ چھُ بیٛاکھ ہیوٚنٛد ہورٕ چھُ بیٛاکھ سِکھ ہورٕ چھُ بیٛاکھ کِرٛسچَن ہورٕ چھُ بیٛاکھ یہوٗد وۄنۍ کِتھ کٔنۍ یِم پَرزناوان بہٕ چھُس سٲری چھُس یی بہٕ چھُس وَنان ہے بہٕ چھُس مُسلمان کیٛازِ چھُکھ مُسلمان کِتھ کٔنۍ چھُکھ مُسلمان کِتھ کٔنۍ بہٕ وَنہٕ ہا بہٕ چھُس وَنان لا الہ الا اللہ سِکھ تہِ وَنہٕ بہٕ چھُس زانان اَکھ چھُ ہیٚرِ کَنہِ یُس سٲرسٕے پٮ۪ٹھٕ چھُ عیٖسٲے تہِ وَنہِ دَپہٕ ہُہ اَتھٕے چھُ اَکھ چھُ ہیوٚن تہِ وَنہِ پرٛٮ۪تھ کانٛہہ وَنہِ بہٕ دَپہٕ یہِ کہِ نہ أسۍ چھِ وَنان یہِ دُنیا گژھِ اَکہِ دۄہ ختم یِم وۄتھَن سٲری دَپان أسۍ تہِ چھِ وَنان دُنیا گژھِ اَکہِ دۄہ ختم یہِ دُنیا روزِ نہٕ کِہیٖنۍ جِزیاتَن منٛز چھِ اَسہِ فرق بہٕ وَنہٕ پیغمبر آو عیٖسٲے تہِ وَنہِ عیٖسا آو یہوٗد وَنہِ حضرت موسیٰ آو ہیٚنٛدۍ چھِ وَنان دَپان اوتار آے اگر تُہۍ تَتھ پٮ۪ٹھ بحث کٔرِو تُہۍ تہِ وٲتِو اَکھ کَنسیپٹ میلیو تۄہہِ تَن یِم تہِ چھِ سٲنی پٲٹھۍ 124,000 منٛز گِرِفتار گٔمٕتۍ یِم چھِ وَنان نَسا اوتار آے أسۍ چھِ وَنان ٲخرَس صحیح اِمام اِمامِ زمان اجل اللہ تعالیٰ فرجُن تِم تہِ چھِ وَنان ٲخرَس یی اَکھ اوتاری اَکھ اوتاری یہِ چھِ سٲری وَنان دوٚیِم چیٖز اَکھ چھُ وَنان بہٕ ہسا چھُس مومِن مومِن بِ خۄدا مومِن بِ رسوٗل مومِن بِ قیامت نبوت یِم سٲری بیٛاکھ چھُ وَنان بہٕ چھُس نہٕ کِہیٖنۍ وۄنۍ کِتھ کٔنۍ تَرِ فِکرِ وۄنۍ کِتھ کٔنۍ تَرِ اَسہِ فِکرِ ییٚمِس تہٕ ہُمِس منٛز فرق کیٛاہ چھُ یہِ چھُ شِگَن پوٗر ییٚتہِ چھِ بَسان مکتبے امیٖر المومِنیٖن علیہ الصلوۃ والسلام سٕنٛدۍ پیروکار ییٚتہِ نَس تھاوو أسۍ بیٛاکھ بٔستی بَساوو ییٚتہِ نَس ییٚتہِ نَس
شِو سٕنٛدۍ پیروکار بَسان آسان، فرق کَمہِ سۭتۍ باسہِ؟ نہ چھِ تۄہہِ زٕ کَلہٕ تہٕ تِمن چھُ اکھ، نہ چھِ تِمن ترٛےٚ کَلہٕ تہٕ تۄہہِ چھُو اکھ، ظٲہرن چھُو تُہۍ یی. اگر کُنہِ دۄہ نیٖرِو یِکوَٹہٕ کٲنٛسہِ تَرِ نہٕ فِکرِ یہِ چھُ ہیوٚن تہٕ یہِ چھُ مُسلمان، کٲنٛسہِ تَرِ نہٕ فِکرِ، چوٗنٛکہِ ظٲہری شکٕل چھِ آز تقریٖباً سارنٕے ہِشی. گوٚو اگر أسۍ تھاوو ریش تِم تہِ تھاوان ریش، وۄنۍ چھُ فیشن مۄکلیو، وۄنۍ کِتھ کٔنۍ تَرِ فِکرِ؟ یہِ تَرِ تَمہِ سۭتۍ فِکرِ ییٚلہِ أسۍ پنٛنِس عقیٖدَس پٮ۪ٹھ عمل کران آسو، ییٚلہِ اَسہِ تَمہِ عقیٖدُک اَثر پانَس منٛز آسہِ، تَتنَس تَرِ فِکرِ یہِ چھُ اَکھ، یہِ چھُ بیٛاکھ. درک اَتھ فِکرِ، اَسہِ چھُ عقیٖدٕ وَنان کہِ کُنتُم خیرا اُمَت، تُہۍ ہَسا چھُو بہتریٖن اُمَت، اُخرجت لِلناس، تُہۍ چھُو آمٕتۍ لُکَن خٲطرٕ بَناونہٕ، تَعمُرُونَ بِالمعروف وَتَنْهَوْنَ عَنِ الْمُنكَر، تُہۍ ہَسا چھُو نہٕ دِوان بُرٲیی پَنَپنہٕ کِہیٖنۍ، تۄہہِ منٛز چھِ اَچھٲیِژ آسان. یہِ گٔے عملی چیٖز. یہِ آو نہٕ وَننہٕ تُہۍ چھُو نٮ۪ماز پَران، تُہۍ چھُو مثلاً روزٕ دَران، نہ، تۄہہِ چھُو اَکھ یُس چیٖز تُہۍ ہاوان نٮ۪برٕ کَنہِ چھُو. آیا تۄہہِ منٛز چھَنا جماعتھا اَکھ یۄس نیرِ خیرَس کُن دعوت دی، خیرَس کُن دعوت دی، جان کامٮ۪ن کُن دعوت دی، اَمر بِالمعروف کَریو نہ نِل مُنکر کَریو؟ یہِ کیٛاہ گوٚو؟ یہِ گوٚو یہِ کہِ ییٚلہِ أسۍ پنٛنِس سماجَس پٮ۪ٹھ نظر کَرو، أسۍ وٕچھو نہٕ سانٮ۪ن عبادتَن ہُنٛد، سانٮ۪ن حجَن ہُنٛد، سانٮ۪ن زِیارتَن ہُنٛد، سانٮ۪ن عزادٲرِیَن ہُنٛد اَثر سماجَس پٮ۪ٹھ کِہیٖنۍ، سٲنِس معاشرَس منٛز نہٕ کِہیٖنۍ. تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ اَمر بِل معروٗف. اَمر بِل معروٗف یعنی تِم چیٖز چھِ اَسہِ واپَس اَنٕنۍ ییٚمہِ سۭتۍ أسۍ پَرزٕناونہٕ یِمو. أسۍ گٔے تیٖتیٛاہ ذہنی لِحاظ پَتھ، أسۍ چھِ وۄنۍ یِوان پَرزٕناونہٕ مسجِدو تہٕ اِمام بارو سۭتۍ، حالانکہِ یہِ چھَنہٕ سٲنۍ پہچان کِہیٖنۍ. یہِ چھُ ضروٗری، یہِ گژھِ سٲنِس ییٚتنَس مُسلمان آسان تَتنَس گژھِ مسجِد آسٕنۍ، ییٚتنَس شی آسان تَتنَس گژھِ مسجِد تہِ آسٕنۍ تہٕ اِمام بار، ییٚتنَس ہیٚنٛدۍ آسان تَتنَس گژھِ مَندَر آسُن، ییٚتنَس کرٛسچَن آسان تَتنَس گژھِ چٔرٕچ آسُن، پَنٕنۍ پَنٕنۍ عبادت گاہ گژھِ آسٕنۍ. مگر آیا یِہے حظ چھا پہچان؟ تیٚلہِ چھِ یِم سٲری عبادت کران. یہوٗدٮ۪ن منٛز گٔژھِو تِمن چھِ پَنُن عبادت گاہ، ہِنٛدٮ۪ن منٛز گٔژھِو تِمن چھِ پَنُن عبادت گاہ، سِکَن منٛز گٔژھِو تِمن چھِ پَنُن عبادت گاہ، مُسلمانن منٛز گٔژھِو تِمن چھِ پَنُن عبادت گاہ. عبادت گاہ چھُ، گوٚو یِم چھِ بہتر. مگر ییٚلہِ أسۍ سماجَس پٮ۪ٹھ نظر ترٛاوان چھِ تہٕ کربلا مَدِ نظر اَنان چھِ تہٕ خصوٗصاً یہِ خۄطبہٕ اَنان چھِ، اِمام حُسین علیہ الصلوۃ والسلام چھِ اکھ جُملہٕ بیٚیہِ اَتھ فرماوان. اِمام حُسینٕنۍ کٲم چھِ، یِم تُہۍ پَران ٲسِو تُہۍ پٔرۍزیو، یہِ ذہن تھٲیزیو یِتھ کٔنۍ پٔرۍزیو کہِ یُس أسۍ سماج چھِ تیُتھُے چھُ تَمہِ ساتُک سماج تہِ، تَتہِ چھُ سورُے کیٚنٛہہ گژھان، تَتہِ چھِ مسجِد، مسجِد النبی چھُ، خۄدا یژھن اَسہِ سارنٕے أسۍ تہِ کَرو زِیارت. مسجِد النبی منٛز چھِ نٮ۪ماز پَرنَس واریاہ ثواب، مسجِد الحرامَس منٛز چھِ نٮ۪ماز پَرنَس، یِم چھِ زٕ مقام بٔڑۍ، یِم چھِ تَمہِ ساتہٕ بِلکُل، لُکھ چھِ یِوان خانہ کعبَس منٛز تہِ نٮ۪ماز پَران، تِم چھِ یِوان زِیارت رسول اکرم صلی اللہ علیہ وآلہ وسلم، تَتہِ تہِ چھِ تِم نٮ۪ماز پَران، کٕہٕنۍ چھُنہٕ کُنہِ جایہِ بَدَل کٲم کَران کِہیٖنۍ، نٮ۪ماز چھِ پَران، قۄرآن چھِ پَران، یہِ سورُے کیٚنٛہہ چھُ، سورُے کیٚنٛہہ چھُ. مگر از نِگاہِ سیدُ شُہدا علیہ الصلوۃ والسلام، یہِ چھُنہٕ سُہ سماج ییٚمیُک کُن دیُتمُت رسول اکرم صلی اللہ علیہ وآلہ وسلم. سُہ کِتھ کٔنۍ چھُ نِشاندِہی کَران؟ سُہ چھُ فرماوان کہِ یِم مُنکِرات یہِ مےٚ عرض کوٚر، یِم مُنکِرات گٔے ظٲہِر، معروٗفات گٔے کَم، ماحول بَنیو پَست، پَست زِندگی کٔرٕکھ اختیار، بہٕ ہٮ۪کہٕ نہٕ یَتھ پَست ماحولَس منٛز زِندٕ روٗزِتھ، میٛانہِ کھۄتہٕ چھُ بہتر، میٛانہِ کھۄتہٕ چھُ زِندٕ روزنہٕ کھۄتہٕ بہتر موت. پَتہٕ چھِ یِہٕنٛز شِناخت اَسہِ وَنان، یِم لُکھ اَمہِ ساتہٕ بَسان چھِ، اَناسو عبیٖدُ دُنیا، یِم لُکھ، یِم نٮ۪ماز گُزار، یِم حاج کَرَن وٲلۍ، زِیارت کَرَن وٲلۍ، یِم تُہۍ وٕچھان چھُکھ، یِم چھِ ظٲہِرَنٕے کَران ماحول یِہوٚے، اَصلِیت یِہٕنٛز چھِ یِم چھِ دُنیِہِکۍ بَنیمٕتۍ غۄلام، یِمَن چھِ دُنیاہَن یِمَن پٮ۪ٹھ لٲجمٕژ حکوٗمت کَرٕنۍ، دُنیا بے مانا پَستی، یِم چھِ بَنیمٕتۍ عبیٖدُ دُنیا. وَدیٖن لَعِقُن علا السنتِ، یہِ دیٖن چھُ روٗدمُت یَتھ زَبانہِ پٮ۪ٹھ وَننہٕ خٲطرٕ، اَژَن مَسجِد منٛز بِسمِ اللہِ الرحمٰن الرحیٖم الحمدُ اللہ رَبِ العالمیٖن روزان پَران، آے اِمام بارَن منٛز روزان مَرسی پَران، گٔے
مندرن منٛز تتہِ روزان پوٗزا کران سُہ پوٗزا پاٹھ روزان پران ژاے کرسچنن منٛز تتہِ روزان تِتھٕے کٔنۍ یہِ وٕچھو تُہۍ اوکُن گٔژھو نہٕ یہِ دیٖن چھُ ییٚتی یوت یہِ چھُنہٕ بۄن ووٚتھمُت أمۍ چھُنہٕ وجوٗدس اثر کوٚرمُت کِہیٖنۍ یہِ ہسا چھُ یِہنٛدٮ۪ن زیوین پٮ۪ٹھ یہوتوٗن اہو مادر رتھ معایشوم یہِ چھُ تِتسٕے کالس دیٖندار ییٖتِس کالس یہِ دیٖن أمِس فٲیدٕ دِوان یہِ چھُ تِتسٕے کالس مان شرح مانہِ تِتسٕے کالس یِتِس کالس حِصہٕ أمِس میلہِ یا انہِ حِصہٕ بیٚیہِ کُن گوٚو مےٚ کیاہ شرحس کرُن ہو ییٖتِس کالس باقٕے غلط چھِ تیٖتِس کالس وَنہِ اسلام ییٚمہِ دۄہ أمِس یِہوے اسلام وَنہِ ژٕ چھُکھ غلط یہِ کُس دیٖنا ووٚنمُت مےٚ کیاہ اتھ کرُن یِم لُکھ یِم چھِ یِم یہِ دیٖن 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 کران چھِ یہِ دیٖن چھُ یِمن فقط تِتسٕے کالس ییٖتِس کالس یہِ دیٖن یِمن فٲیدٕ واتناوان چھُ ییٖتِس کالس یِہنٛز زندگی امہِ دیٖنہٕ کہِ ناوٕ سۭتۍ امہِ دیٖنہٕ سۭتۍ بہتر گُزران چھِ ییٚمہِ ساتہٕ یہِ دیٖن یِمن امتحان لاگان ہیٚنۍ چھِ تمہِ ساتہٕ وٕچھو تُہۍ تمہِ ساتہٕ چھِ واریاہ کم روزان دیٖندار واریاہ کم روزان دیٖن تہٕ یہِ چھُ ٲیٖنہٕ سون یہِ خۄطبہٕ سعیدُ شُہدا سُنٛد علیہ الصلوٰۃ والسلام سُنٛد یہِ چھُ بالکُل سانہِ خٲطرٕ ٲیٖنہٕ مےٚ باسان اَسہِ پَزِ پنٛنٮ۪ن گَرَس منٛز چھِ أسۍ فرٛیم بَناوان چھِ مُختلِف چیٖز تھاوان فرٛیمَن اَسہِ پَزِ یہِ خۄطبہٕ تھاوُن فرٛیم کٔرِتھ پَتہٕ یۄس زبان آسہِ تَگان تَتھ زبانہِ منٛز پَزِ تھاوُن ترجمہٕ کٔرِتھ پَتہٕ تھاوٕنۍ یِم پویِنٛٹ الگ الگ تَتھ بَناوُن بوٚڑ فرٛیم صُبحن شامَن چھُ اَتھ کُن وٕچھُن یہِ چھُ پَرُن کہِ پانہ کَتہِ چھُکھ اَتھ دیٖنُک کینٛہہ لفظ کینٛہہ کٔلمہٕ چھِ اِمام حُسین علیہ الصلوٰۃ والسلام واریاہ سخ وَنان تَتھ منٛز چھُ اَکھ یہِ تہِ اَکھ گوٚو علل اسلامِ السلام مےٚ چھُنہٕ دیٖنٕے ضوٚرَتھ یِہوٚے دیٖن یِتھ کٔنۍ أسۍ چھِ یِہوٚے یُس یہِ دیٖن اَتہِ نَس چھُ یہِ پَتہٕ وَنان نہ یہِ دیٖن ہُہ أمِس گژھِ سوال کہِ یا عبداللہ تُہۍ کیٛازِ چھُو یہِ وَنان اِسلام چھُنہٕ ضوٚرَتھ یی دیٖندار اَمامہٕ لٲگِتھ ریش تھٲیِتھ لِباس رسوٗل زیبہٕ تَن کٔرِتھ پرٛٮ۪تھ طرفہٕ ذِکرِ خۄدا پرٛٮ۪تھ طرفہٕ ذِکرِ رسوٗل صلوات قۄرآن تفسیٖر احکام کیٛاہ دَپان نہ یہِ دیٖن چھُ ییٚتی یوت اَمہِ بۄن چھُنہٕ یہِ ووٚتھمُت کیٚنٛہہ مَزٕ کَتہِ نَس وٕچھان ییٚلہِ تۄہہِ مَزٕ آسیو کُنہِ جایہِ تُہۍ کَتہِ وٕچھان تُہۍ زَن ترٛٲیِو ۂٹِس پٮ۪ٹھ سیوٚدُے ترٛٲیِو ۂٹِس پٮ۪ٹھ تۄہہِ یِیِو مَزٕ أتۍ نَس مَزٕ ییٚلہِ وٕچھ یہِ چھُ مٔدُر وول بۄن یہِ چھُ ٹیوٚٹھ تھوٚٹ ژھُن نٮ۪بر دیٖن چھُ یِتھٕے کٔنۍ دیٖن ییٚلہِ وٕچھ یہِ چھُ میٛانہِ خٲطرٕ ٹھیٖک وول بۄن کُن ییٚلہِ باسیو یہِ کیٛاہ سا چھُ مے خلا ژھُن دٲرِتھ اَدٕ دیٖن لَکُن علاس زیٚیہِ سۭتۍ وَنان پَتہٕ ییٚلہِ دیٖن پٮ۪وان پالُن پَتہٕ نٕے کَران کٕہٕنۍ اَسے کیٛازِ چھُ وۄنۍ یہِ چوٗنٛکہِ أسۍ چھِ پانَس وَنان أسۍ ہَسا چھِ حُسینی أسۍ ہَسا چھِ تِم یِمو پنٛنٮ۪ن شانَن پٮ۪ٹھ یہِ ذِمہٕ دٲری رٔٹ أسۍ واتناوو پنٛنِس وقتَس منٛز اِمام حُسینُن پیغام پرٛٮ۪تھ کُنہِ جایہِ تیٚلہِ چھُ ضٔروٗری یہِ اِمام حُسین علیہ الصلوٰۃ والسلام تَمہِ وقتہٕ کِس معاشرَس وَنان چھُ سون معاشرٕ گژھِ نہٕ آسُن تیُتھ کیٚنٛہہ نَتہٕ ییٚلہِ أسۍ خۄش گژھو یِم زُلجنا کٔڑِتھ یِم علمہٕ کٔڑِتھ پَتہٕ دَپو ظٲہِر کِنۍ بخشُک تَتھ چھُ وَنان اِمام حُسین اَتھ دیٖنُ لَکُن علا السنت یِم علمہٕ یہِ زُلجنا یِم تازی کَڑٕنۍ چھِ فٲیدٕ یِمَن اَکھ فٲیدٕ چھُ کہِ یِمَن چھِ دِلَس مِلان سکوٗن اَمہِ سۭتۍ آز ٲس علم اگر نہٕ درٛایہِ ؤری نیرِ نَستہِ کِہیٖنۍ اگر کٲنٛسہِ پونٛدٕ پے اگر کانٛہہ بٮ۪مار پیوٚو وَنے نہ مےٚ ژےٚ مہ کٔڑتھ علم کِہیٖنۍ یہِ آسہِ اَمہِ کُے یہِ چھُ یِمَن اَکھ یہِ چھُ اِمام صادق علیہ الصلوٰۃ والسلام فرماوان کہِ اگر یِمَن اَوَلہِ وقتٕچ نٮ۪ماز قضا گژھِ یِمَن چھُ وحشت گژھان یِمَن چھُ وحشت گژھان درحالے کہِ سۄ نٮ۪ماز چھَنہٕ یِمَن اَندَر ؤژھمٕژ کِہیٖنۍ سُہ چھُ یِمَن عادت یِم چھِ عادتہٕ نِشہِ مجبوٗر نیاز وٲلِس آسہِ نہٕ نیاز یاد کیٚنٛہہ کہِ مےٚ کَر کٔژِم شَب چھُ گامَس چھُ آسان یا کیٛاہ سا کاکا فَلٲنۍ شَب چھا تَیارٕے کِنہٕ نہ اچھا مےٚ چھا شَب ہے وَنان کیٛاہ سا چھُکھ تٕرٛہ ؤری گٔے بَتہٕ کھٮ۪وان ژٕ علم تہِ چھِ تٔتی پٮ۪ٹھ کَران ژٕ چھُکھ آز وَنان نہ یہِ کیٛاہ دٔلیٖل چھِ اگر نہٕ درٛاو کیٛاہ پَتہ روٗد پیٚیا نہ پیٚیا یہِ چھُ یہِ بیٛاکھ گوٚو نہ بہٕ کَڑٕ علم مےٚ کٔڑ پَرُس تہِ بہٕ کَڑٕ علم یہِ میٲنِس سماجَس منٛز بُرٲیی چھِ یہِ علم کَرِ سۄ بُرٲیی ختم اَتھ چھُ جنٛگ لَڑُن اَتھ چَلہِ نہٕ ڈُپٹہٕ تُلٕنۍ تہٕ
پتہٕ سہ درٛاو یا حُسین یا عباس یا عباس، یورٕ آسان چرٕس تہِ چٮ۪وان، یورٕ آسان بنٛگہٕ تہِ چٮ۪وان، ہُہ آسان تُلان عالم یا عباس، تہٕ کُس یا عباس؟ اکھ دٲیرہ نیٖرزیو، اورٕ یورٕ پھیٖرزیو، سُہ وٕچھزیو کۭتیاہ چھِ پیٚمٕتۍ نالٮ۪ن منٛز، کۭتیاہ چھِ موٗران، کۭتیاہ چھِ چٮ۪وان، گٔیے کَتھا؟ نہ یہِ چھُ کَڑُن ہُپٲرۍ سڑکہِ کِنۍ، چاے چھِ تَیار، بَتہٕ چھُ تَیار، یا عباس ووت تۄہہِ روٚن تہٕ آسان روٚن تہٕ تھاوَر گٔیے عَلم تہٕ دِ بَتہٕ. یا چھِ اَڑٮ۪ن نَوا پَرٕنۍ، یا چھِ اَڑٮ۪ن مَرسی پَرنہِ، یا چھِ اَڑٮ۪ن گُرِس تھپھ کَرٕنۍ، یہِ چھُ پَنُن سکوٗن. نہ یِم کہِ بٕدراس مَسَن تُہۍ سوٗنٛچِو، اِمام حُسین علیہ صلاتُ وَسلام چھُ سفر کَران مدیٖنہٕ پٮ۪ٹھ، واتان کوٚت چھُ؟ کربلا. یَپٲرۍ یَپٲرۍ پوٚک اِنقلاب اوٚنُن، دَفن آو کَرنہٕ اِنقلاب اوٚنُن، یِم پَتہٕ عزادار بَنے جِناب زینبے کُبرا سلام اللہ، بیٚیہِ اُسرا، یَپٲرۍ یَپٲرۍ پٔکۍ تَپٲرۍ تَپٲرۍ اوٚنُکھ اِنقلاب. یِہوٚے عزادٲری چھِنہ أسۍ تہِ کَران، چھِنہ یِہوٚے علم یۄس جِناب زینبے کُبران کربلاہَس منٛز، تہٕ یِہوٚے چھِنہ أسۍ تہِ تُلان. یِہوٚے ذُلجنہُک ذِکِر یُس کربلاہَس منٛز گژھان چھُ، أسۍ چھِنہ یِہوٚے ذُلجنہ کَڑان، شبی چھِنہ أسۍ بَناوان، نَتہٕ کیٛاہ چھُ أمِس؟ اَسہِ نِش چھُنہٕ أمِس کانٛہہ مُقدس چیٖز چھُنہٕ یہِ کِہیٖنۍ. مُقدس چھُ کہِ اَتھ چھِ نٮ۪سبت لَگان اِمام حُسینَس. اِمام حُسینَس اوس اَکھ سوٲریا اَکھ، تٔمِس اوس ناو ذُلجنہ، أسۍ تہِ چھِ کَڑان. یعنی کیٛاہ؟ یہِ ذُلجنہ چھُ أسۍ درٛامٕتۍ سُہ پیغام ہٮ۪تھ، سُہ جہادٕچ مٮ۪سیج ہٮ۪تھ یَتھ سوارِ پٮ۪ٹھ درٛاو سیدو شُہدا. بیٚیہِ ووٚنُن دوٚپنَکھ بہٕ نیرٕ ہا نہٕ، مگر تۄہہِ یۄس سماجَس منٛز بُرٲیی تُجو، بہٕ درٛاس تَمہِ خٲطرٕ. وۄنۍ چھا اَسہِ بیٛاکھ حُسین قتل کَرناوُن؟ ییٚلہِ سٲنۍ شُرۍ آسَن مُختلِف مُنکِراتَن منٛز آمٕتۍ ہٮ۪نہٕ، ییٚلہِ عرض کوٚرُم مکتب پٔرِو، ییٚلہِ نہٕ پَرٲنی آسَن، مکتب کیٛاہ پَرَن تِم؟ کیٛاہ سَمجھن سیدو شُہدا سُنٛد کلام؟ یِم بِچٲرۍ لٔمۍ لٔمۍ کَران میٹرِک پاس، اگر بیٚیہِ دیُتہَکھ دَکہٕ وَکہٕ اورٕ یورٕ تہٕ کٔرٕکھ گرٛیجویشَن، پَتہٕ چھِ یِم آسان نَس تھٲیِتھ ہیوٚر کُن نَژان گامَس، کیٛاہ سا بہٕ سُے گرٛیجویٹ کاجہِ وَٹھِو، فِکرِ توٚر یا کیٚنٛہہ کِہیٖنۍ. وۄنۍ وٲژ حالت اوٚت پٮ۪ٹھ، اوٚتانۍ أسۍ ٲسۍ دَپان، دَپان ٲسۍ ہے سٲنۍ بٔستی ہَسا چھِ پَتھ. کیٛازِ چھِ پَتھ؟ ییٚتہِ چھُنہٕ پوٚرمُت لیوٚکھمُتُے. وٕنہِ تہِ چھِ وَنان سٲنۍ بٔستی چھِ پَتھ، پوٚرمُت تیٖتیٛاہ، تیٚلہِ کیٛاہ گوٚو؟ پَتہٕ پَرٕنۍ چھَنہٕ. زٔمیٖن کَنال ٲسۍ، تِم مۄکلٲے اَسہِ کٕنۍ کٕنۍ، تِم کھے کالیج والیو، ٹیوٗشَن والیو، یِمو ٹیوٗشَن سٮ۪نٹَر والیو، کیٛاہ سا نیٚچوِ چھُ پَرُن، سُہ تہِ بَنیو نہٕ کِہیٖنۍ، زٔمیٖن کَنال ژۄمرٕ مۄکلے. یہِ کُس وٕچھِ؟ یہِ چھُنہ اَسہِ وٕچھُن. اَسہِ چھُ وٕچھُن أسۍ چھِ پنٛنٮ۪ن علاقَن منٛز عزادٲری کَران، أسۍ چھِ مجلِس کَران، أسۍ چھِ جلوٗس کَران، أسۍ چھِ علمِ حضرت عباس علیہ السلام کَڑان، أسۍ چھِ ذُلجنہِ سعید الشہدا کَڑان، أسۍ چھِ شبیہ کَڑان یِم تعزی، أسۍ چھِ وَنان کہِ اِمام حُسین علیہ الصلوۃ والسلام سُنٛد جِناز ووٚتھ نہٕ، أسۍ چھِ کَڑان جِناز. مگر ژھوٚرُے جِناز کَڑُن لَگہِ کَتھ؟ آیا یہِ خۄطبہٕ چھا سٲنِس سماجَس پٮ۪ٹھ تطبیٖق کَران کِنہٕ نہ؟ مےٚ اگر پرٛژھِو، پرٛٮ۪تھ کُنہِ جایہِ چھِ تطبیٖق کَران، پرٛٮ۪تھ کُنہِ سماجَس منٛز، پرٛٮ۪تھ کُنہِ جایہِ. اگر اِمام حُسین علیہ الصلوۃ والسلام آز یی، سُہ پَرِ یی. یہِ چھُ تیُتھ سماجا ییٚتہِ معروٗفات ختم گٔمٕتۍ چھِ، ییٚتہِ مُنکِرات ؤتھۍمٕتۍ چھِ. یِم چھِ بے حرکت قوم، یِم چھِ شیٚنگِتھ قوم، یِم چھِ غٲفِل. یِم چھِ تٔمۍ سٕنٛدۍ پٲٹھۍ نہ یُس سُہ پیوٚمُت چھُ آسان پَتہٕ ٲس آسان یَلَے، پَتہٕ یِوان ترٛاوان ڈرٛاپو منٛز أمِس کانٛہہ، اگر ترٛوونَس تہٕ ترٛوونَس ترٛوونَس مٔرِن اوٗرۍ. یہِ چھُ تیُتھُے کَران، یِم وۄتھَن نہٕ کِہیٖنۍ. پَتہٕ چھُ حسرت لگان، یِم چھِ تٔمِس سۭتۍ پَنُن پان مُنسلِک کران ییٚمۍ دُنیاہَس حرکت دِژ، ییٚمۍ دُنیاہَس حرکت، ییٚمۍ دُنیا ہِلوو. پَتہٕ چھُ اِنسان سونٛچان ہے یہِ کیٛاہ دٔلیٖلا چھِ؟ اگر سید الشہدا دُنیا ہِلاوان چھُ، نۄمَن کیٛاہ گوٚو؟ تَتہِ چھِ تَران فِکرِ ہے یِم یۄس علم پَکناوان چھِ، یہِ چھَنہٕ سُہ علم یۄس کربلاہَس منٛز درٛاو. یہِ چھِ بَڈگامِچ علم، یہِ چھِ شِگَن پورِچ علم، یہِ چھِ نَوگامٕچ علم، یہِ چھَنہٕ کربلٕچ علم. اگر کربلٕچ علم آسہِ ہا، تیٚلہِ آسہِ ہا اِنقلاب آمُت. یہِ چھِ اَسہِ پَنٕنۍ علم، أسۍ چھِ پَنٕنۍ پٲٹھۍ یہِ پوران، پَنٕنۍ پٲٹھۍ ڈُپٹہٕ اگر کَم آسٮ۪س، دوٚگ وَتھِ طوٗفان، اَتھ حظ کیٛاہ گوٚو تۄہہِ ڈُپٹہٕ تھووُس. یِمَن چیٖزَن پٮ۪ٹھ چھِ أسۍ ظٲہری، پَنجہِ اگر نہٕ آسہِ گَٹکار وَتھِ، أڑۍ وَدَن تٔتھۍ پٮ۪ٹھ، پَنجہِ روٚستُے علم درٛایو عباس بایو، أڑۍ وَدَن تٔتھۍ پٮ۪ٹھ. یہِ سونٛچہِ نہٕ تَتھ پانٛژھ علم ہَتھ درٛایہِ ییٚتہِ، چَرَس نہ مۄکلیو نہٕ کِہیٖنۍ، حضرت عباس کوٚت گوٚو؟ یہِ سونٛچنہٕ یہِ چھُ کار ختم، یِمو چھُ ساروِیو چرٕس چوٚمُت، عادت گوٚمُت. کہِ عرض کوٚرُم، اِمام صادق علیہ الصلوۃ والسلام فرماوان کہِ بعضی چھِ تِم یِمن اگر نٮ۪مازِ اولہِ وقت
قزا گژھِ یِمَن چھِ وحشت گژھان یِمَن چھِ ہاٹَس پٮ۪ٹھ پٮ۪وان اَثر نہ آز آز موٗدۍ آز گوٚو اَوَلہِ وقت نٮ۪ماز پَتہٕ زَن دَپوکھ پَتہٕ کیٛاہ اَثرا چھُ نہ یہِ چھِ عادت یۄس یہِ عزادٲری چھِ یہِ چھِ عمل اَکھ یہِ چھِ عمل اَکھ یۄس أسۍ رَٹان چھِ اَز جِنابِ زینبے کُبرا سلام یہِ چھُ سۄ سُنت ییٚمۍ اِنقلاب اوٚن کوفَس منٛز ییٚمۍ اِنقلاب اوٚن دربارِ اِبنِ زیادَس منٛز ییٚمۍ اِنقلاب اوٚن شام کٮ۪ن بازرَن منٛز ییٚمۍ اِنقلاب اوٚن یزیٖد سٕنٛدِس دربارَس منٛز ییٚلہِ عزادٲری شامَس منٛز گٔے یزیٖدَن ہیٚکہِ نہٕ رُکٲیِتھ اہلِ بیت تِمو دوٚپ تُہۍ ؤنِو تُہۍ کِتھ کٔنۍ نیٖرِو ییٚتہِ تُہۍ کِتھ کٔنۍ نیٖرِو مُنکِر کُس چھُ ساروی کھۄتہٕ بوٚڑ یزیٖد تَمام مُنکِراتَن ہُنٛد گڑ کُس چھُ یزیٖد ییٚتہِ یِم مُنکِرات پَنپان چھِ سُہ چھُ شام یِم معروٗفات گٔے تور مُنکِراتَس دٔلۍ ہوا سارے یِم کٔڑِو واپَس یِم کَم ٲسۍ أسیٖر بِچٲرۍ مظلوٗم دوٚپ نہ یِم ہٮ۪کَن نہٕ ییٚتہِ روٗزِتھ اگر یِم ییٚتہِ روٗدۍ ییٚتہِ بَدلہِ سورُے مےٚ گژھِ سٲرٕے محنت زایہِ تِم ٲسۍ نہٕ کِہیٖنۍ کَران آزادٲری ٲسۍ کَران بیٚیہِ ٲسۍ نہٕ کِہیٖنۍ کَران تُہۍ گٔژھِو پٔرِو یِم مقتل چھِ یِم تاریٖخ چھِ ییٚتہِ کربلا پٮ۪ٹھٕ جِنابِ زینبِ کُبرا درٛاے تام مدیٖنہٕ واپَس آے تہٕ ییٖتِس کالَس زِندٕ ٲس تٔمِس دوٚپ یُس یہِ اَکھ کَتھ چھِ کہِ جِنابِ زینبِ کُبرا سلام اللہ علیہ سُنٛد حرم چھُ شام یا حرم چھُ مِصرَس منٛز یہِ چھِنہ اَکھ سوال تُلان اَسہِ ییٚلہِ دٮ۪ماغٕے بیٖٹھ أسۍ چھِنہٕ یِم سوال تُلان کہِ یہِ مَستوٗرات کیٛازِ درٛایہِ کربلا بیٚیہِ یہِ کیٛازِ درٛایہِ مدیٖنہٕ منٛزٕ واپَس یہِ کیٛازِ گٔے مِصر یہِ کیٛازِ گٔے شام چھا مُمکِن یُس یزیٖد جِنابِ زینبِ کُبرا زنجیٖرَن منٛز ہیٚکہِ نہٕ قبوٗل کٔرِتھ سُہ کِتھ کٔنۍ ترٛایہِ أمِس یَلہٕ یا مدیٖنَس منٛز کیٛاہ کوٚر جِنابِ زینبِ کُبراہَن تہٕ یِم کٔڑٕکھ اَمہِ مدیٖنہٕ منٛزٕ نٮ۪بَر دٔلیٖل کیٛاہ گٔے اگر مدیٖنسٕے منٛز روٗز دٔلیٖل کیٛاہ گٔے کہِ جِنابِ زینبِ کُبرا ہیٚژ نہٕ اَکھ ؤری یا ڈۄڈ ؤری زیادٕ زِندگی کٔرِتھ کِہیٖنۍ دٔلیٖل کیٛاہ گٔے أمۍ کُس یوٗتاہ گوٚب بار تُل کہِ أمۍ سٕنٛز زِندگی ہیٚچھ نہٕ پٔکِتھ یِہوٚے آزادٲری أمۍ کٔر آزادٲری بیٚیہِ نہٕ کِہیٖنۍ اَمہِ آزادٲری سۭتۍ اوٚن أمۍ لرزٕ سٲرسٕے أمۍ آزادٲری سۭتۍ پیوٚٹ بوٚڑ بارٕ اٮ۪مپایر مۄکلووُن سانہِ آزادٲری سۭتۍ چھُنہٕ اَسہِ آب تہِ مِلان مَش مِلان سانہِ آزادٲری چھَنہٕ کٲنٛسہِ مظلوٗمَس یٲری تہِ گژھان کِہیٖنۍ وَنے یہِ آزادٲری لٔج تہٕ لٔج کَتھ وَنے یہِ مکتبے عاشورا لوٚگ تہٕ لوٚگ کَتھ تۄہہِ وٕچھِو اوترٕ کٮ۪ن دۄہَن کَم حالات بَنے فلسطیٖن کِس معاملَس پٮ۪ٹھ مظلوٗمیت کِس معاملَس پٮ۪ٹھ کَم مَسٲیِل بَنے کِہیٖنۍ نہٕ دَپو کٲنٛسہِ چھُ خۄدا رٔچھِن مثلاً ضِد کٲنٛسہِ نہ مَثلاً چھُ مَسلہٕ چھُ یہِ کہِ یہِ سَمجھُن مکتب یہِ کیٛاہ دٔلیٖل چھےٚ بہٕ چھُس مےٚ چھُ پَنُن یقیٖن کہِ تُہۍ اگر تۄہہِ چھُو نہٕ آب تۄہہِ چھُو ساروی کھۄتہٕ بوٚڑ مُشکِل وٕنۍکٮ۪س تۄہہِ چھُو نہٕ آب محرمَس منٛز ییٚلہِ تُہۍ سَمییِو تۄہہِ کیٛاہ کوٚروٕ کِہیٖنۍ دوٚپوٗ پان محرم اوس تۄہہِ اَتھ محرمَس منٛز اَکھ تحریٖک چھِ اَتھ چھُپِتھ اَکھ مٮ۪سیج چھِ اَکھ چھُپِتھ اَسہِ اگر نہٕ پَتہ آسہِ باقٕیَن چھِ پَتہ اگر تۄہہِ اَتھ منٛز اَکھ چیٖز آسیو کوٚرمُت ییٚمہِ ساتہٕ تۄہہِ یہِ جُلوٗس بَڑووُ تۄہہِ آسیو اَتہِ زٕ ژور پانٛژھ جُلوٗس کٔڑمٕتۍ اَکوے ما آسیو تۄہہِ کوٚڑمُت زٕ ژور ییٚمہِ ساتہٕ تۄہہِ مۄکلووُ کانٛہہ مُقرر وَچھییو میٖڈیا چھُ آسٲنی آز فون چھُ آسان سارنٕے اَتھَس کٮ۪تھ یُس پَتہٕ کَنکٕلوٗڈ کَران چھُ یعنی اِختِتام کَران چھُ جُلوٗسَس سُہ کَرِ ہا اَتِنَس پانٛژَن مِنٹَن تقریٖر یہِ کَرِ ہا رِلیٹ آبہٕ دۄد کربلاہُک تہٕ سون آبہٕ دۄد ییٚلہِ یہِ أکسٕے گامَس منٛز پانٛژِ لَٹہِ گژھِ ہا ییٚلہِ یِمَن پنٛدہَن گامَن منٛز یہِ پانٛژِ پانٛژِ لَٹہِ گژھِ ہا تۄہہِ آسیو اٮ۪ڈمِنِسٹرٛیشَن گَرٕ وٲژمٕژ ما کوٚروُ وۄنۍ اگر نہٕ آب دِنو وۄنۍ کیٛازِ تُلِو تُہۍ شور گۄڈٕ گژھِ نا پَنُن پان اَتھ لایق یعنی تۄہہِ اوسوُ اِمام حُسین علیہ السلام سۭتۍ درٛامُت تۄہہِ اوسوُ حضرت عباس علیہ السلام سۭتۍ درٛامُت تۄہہِ کُس اوسوُ رُکاوُن یِوان تۄہہِ دوٚپوُ اگر أسۍ آب منٛگو یہِ سٲنۍ آزادٲری گژھِ اَمہِ سۭتۍ خراب بہتر چھُ اَسہِ وَدُن بہتر چھُ ٹاس ژور ترٛاوٕنۍ بَجاے کہِ أسۍ دِمو
سیوٚز کَتھا سَمیمٕتۍ ٲسِو نہ تُہۍ سٲری. اَتھ ما اوس یہِ چھُ ہُم سُنٛد تہِ چھُ أمۍ سُنٛد. شِگَن پوٗرِس منٛز درٛاو جُلوٗس, اَتھ سَمے شِگَن پوٗرِکۍ سٲری. یِم کھَسَن کُنہِ جایہِ ییٚتنَس کَنکٕلوٗڈ گژھان چھُ نَفر اَکھ کھَسہِ, سُہ کَرِ اَتِنَس بیان, اَتِنَس وَنہِ یہِ حضرتِ اِمام حُسین علیہ الصلوۃ والسلام سُنٛد کَربَلا, سۭتۍ وَنہِ پَنُن آبہٕ دود. یِہوٚے ییٚلہِ پانٛژِ لَٹہِ رِپیٖٹ گژھِ, فِکرِ تَرِ سارنٕے دٔلیٖل کیٛاہ چھِ. یہِ آو تۄہہِ, اَتھ پٮ۪ٹھ پیٚیو نہٕ تۄہہِ محنت کَرٕنۍ. آز اگر تُہۍ ژھٲنٛڈِو تۄہہِ چھو محنت کَرٕنۍ. وٕنی نیرِ کانٛہہ دَپہِ ہا بہٕ ہسا گژھٕ ہا یور سُمبل تام, بہٕ اَنہٕ ہا آب ڈِپاٹمنٹَس پٮ۪ٹھ, گژھٕ ہا بہٕ کَرٕ ہا یِمن نِش شِکایت. سُہ تٔمِس سَمن نہٕ دَہ نَفر. أڑۍ وَنَس اَتھ چھی نہٕ پونٛسَے, أڑۍ وَنَس کیٛاہ تام, أڑۍ وَنَس اَتھ چھی گژھُن کامہِ, أڑۍ وَنَس کیٛاہ, مۄکلیو لاسٹَس نیرِ سُہ کُنسٕے زوٚنُے, تٔمِس دَگن وَتے مۄکلیو. اوٚتانۍ ٲسۍ سٲری سَمیمٕتۍ, نہ ٲسۍ کٲنٛسہِ پونٛسَے دِنۍ, نہ اوس کٲنٛسہِ سۄمراونٕے, سَمیمٕتۍ ٲسۍ. کَتھ ٲس اَتِنَس کَرٕنۍ بَد, یُتُے یوت یِژٕے یٲژ کَتھ ٲس نہٕ اَسہِ کیٛاہ چھُ کَرُن. اَکہِ دۄہ گوٚو بیٚمنہِ, تِمن اوس نہٕ آب کِہیٖنۍ, شاید ٲسۍ یِمے مۄہرمٕکۍ دۄہ. تۄہہِ چھو پَتہ تَتہِ چھِ آسان لُکھ واریاہ. مےٚ کوٚر یِتھٕے یُتُے یوت ووٚن مےٚ شاید جُمعہ دۄہ کِنہٕ اَمہِ دۄہ, مےٚ کھے یِمن دۄہن چھُ آب روٚٹمُت عُمر سادن, تۄہہِ کیاہ گوٚو؟ صُبحن سوٗزہم, دوٚپ اٮ۪کزن, دوٚپُن بہٕ یِمہٕ ہا پانے من. تٔمۍ سوٗز آفِسر پَتہٕ, دوٚپُن ہے خۄداے سٕنٛدِ پَس أسۍ کیازِ چھِ عُمر ساد, اَسہِ کیاہ کوٚرُے. تَمے ساتہٕ گوٚو آب یاد. یِژٕے کَتھ کٔر, زیادٕ کوٚر نہٕ کِہیٖنۍ. آ, تَتہِ گٔے اَکے کَتھِ, تُہٕنٛدِ سۭتۍ گژھِ ہا پانٛژھ کَتھِ, مگر گژھِ کَتھ گژھِ. تُہۍ چھُو مُطمعین نَفر, مےٚ تہِ گوٚو تۄہہِ سۭتۍ, وۄنۍ نٮ۪صف زِندگی گُزٲر مےٚ یَپٲرۍ. تُہۍ چھُو مُطمعین نَفر, یعنی تۄہہِ اگر مِٹھاے پھوٚل دِنو, تُہۍ چھُو تٔتھۍ پٮ۪ٹھ دِوان, اوہو تہِ چھا اَسہِ دِتُکھ مِٹھاے پھوٚل. لِزا چھُو تۄہہِ مِٹھاے پھوٚلٕے دِوان, تۄہہِ دِنو نہٕ چاکلیٹ زٕہٕنۍ. تۄہہِ اگر دَہہِ دۄہہِ آب یِیو, شُکُر خۄداے سُنٛد تہِ چھا تہٕ حظ, کیٛاہ چھُو وَنان, أسۍ ہے سٲری حالات گٔے ٹھیٖک, دَہہِ دۄہہِ آو آب. ییٚلہِ کہِ تۄہہِ حق چھُ ژۄوُہَن گٲنٛٹَن گوٚژھوٗ تۄہہِ آب آسُن, ژۄوُہَن گٲنٛٹَن منٛز توتہِ دَہَن بَہَن گٲنٛٹَن گوٚژھ آسُن. چھُنا یہِ کٔمۍ کوٚر؟ یہِ کوٚر تِمو نہ, یہِ کوٚروُ تۄہہِ. تۄہہِ یِم موقعہٕ آیہِ تِم کٔرِو نہٕ تۄہہِ موقعہٕ کٔرِو نہٕ تۄہہِ کیش کِہیٖنۍ. ہُہ پَتہٕ چھُ یی, پَتہٕ چھِنہٕ آسمانَس نَرِ پِلان نہ زٔمیٖنہِ زنٛگہٕ. اَمہِ پَتہٕ کُس یی؟ سفیٖنت النجات آو, مِسباہ الہُدا آو, اَمہِ پَتہٕ کُس چھُ؟ اَمہِ پَتہٕ کُس چھُ وۄنۍ یُس اَسہِ نِنٛدرِ تُلہِ؟ اَمہِ پَتہٕ کُس چھُ اَسہِ یُس وۄنۍ خۄفتہٕ ذہنَس بیدار کَرِ؟ یہِ اوس نہ پانَے پَکان. ژۄدہمہِ پَتہٕ چھُنہٕ تیُتھ ماحولا آسان, گَرچہِ کہِ تۄہہِ چھُو یَپٲرۍ کینٛہہ بَجہِ بَجہِ فَنٛگشَن آسان, مگر یِم لۄکچہِ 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 فَنٛگشَن واتان, یِم واتان بٔڑِس پٮ۪ٹھ, بٔڑِس منٛز گژھِ ہا اَکھ بوٚڑ چیٖز آو. ییٚلہِ پَگاہ ییٚتہِ بٔڑ کانٛہہ فَنٛگشَن آسہِ ہا, تَمہِ ساتہٕ آسہِ ہا اٮ۪ڈمِنِسٹرٛیشَن سٲرٕے کینٛہہ وَچھان پَتہ آز کیٛاہ طوٗفان وَتھِ, کیٛازِ نَمو نِکیو نِکیو تہِ کوٚر طوٗفان, آز چھَنہٕ پَتہ بٔڑۍ کَتھ. تِم آسان پانَے, أسۍ چھِ کَران اٮ۪ڈمِنِسٹرٛیشَن سۭتۍ کَتھ, ہے یِمَن حظ چھُنہٕ آب, وَلہٕ حظ اَکھ زٕ ٹٮ۪نٛکَر سوزوکھ, کَتھ گژھِ أکِس دۄیو ٹٮ۪نٛکَرو سۭتۍ؟ یَتھ بٔستی ییٖژاہ بٔستی کیٛاہ گژھِ دۄیو ٹٮ۪نٛکَرو سۭتۍ؟ أسۍ نہ حظ ہٮ۪کو نہٕ اَمہِ کھۄتہٕ زیادٕ سوٗزتھٕے. تہٕ ییٚلہِ زٕ ٹٮ۪نٛکَر یورٕ چھِ پَکان, تُہۍ چھُو جشن مَناوان. یہِ چھِ حالت. اَتھ چھِ وَنان اِمام حُسین مُنکِراتو چھُ کَلہٕ کوٚڑمُت. ساروی کھۄتہٕ مُنکِر گوٚو ییٚمِس ذہن خۄفتہٕ گژھِ. یہِ عزادٲری چھِ اَسہِ یہِ ہیٚچھناوان. اَسہِ کوٚر یِہُس عزادٲری منٛز فلسطیٖن کٮ۪ن مظلوٗمَن سۭتۍ اِظہارِ ہمدردی, یُس اَسہِ فرض اوس, اِخلٲقی فرض اوس, دیٖنی فرض اوس, اِنسٲنی فرض اوس. آز چھِ پارا چِنارَس منٛز قتلہٕ غارت گژھان, عجیٖب غریٖب ؤرجَنا اوٚنُکھ اِسلامُک, عجیٖب غریٖب چیٖزا أنِتھ کہِ مُسلمان چھُ مُسلمان سُنٛد سَر ژَٹان, یعنی بیٚیہِ سُے سُہ خوارِجی, سُہ تھاٹ, عجیٖب غریٖب جنٛگلی چیٖزا أزکِس ماڈٲرٕن دُنیاہَس منٛز. ییٚمہِ ساتہٕ أسۍ پانہٕ ؤنۍ اَکھ کِس کَلہٕ ژَٹو, یورپو کَتہِ مانہِ اِسلام, سُہ کَتہِ مانہِ اِمام حُسینَس, سُہ کَتہِ مانہِ پیغمبر خۄدایَس, سُہ کَتہِ پَرِ سون قۄران, سُہ کَتہِ پَرِ سٲنۍ تِم تعلیٖمات ییٚمہِ سۭتۍ سعادت دُنیاوی تہِ چھِ تہٕ اُخروی تہِ, سُہ کَتہِ پَرِ؟ دَپَن تُہۍ ؤنِو پانسٕے گۄڈٕ کیٚنٛہہ. تۄہہِ چھُو نہٕ وٕنیُک تانۍ یہِ حِساب کِتابٕے گژھان کٲفِر کُس چھُ تۄہہِ منٛز تہٕ مُسلمان کُس. بیٚیہِ وٲشی پَن تۄہہِ آسنو ویٖڈیو وٕچھمٕتۍ, برابر یِتھ کٔنۍ سُہ آیسِس کَران اوس تِتھَے کٔنۍ, گَردَن ژَٹان, سَر تُلان اَتھَس کٮ۪تھ, پَتہٕ تھاوان سیٖنَس پٮ۪ٹھ یا تھاوان کَمرَس پٮ۪ٹھ. اِنسان چھُ بوٗزتھٕے تھر تھر چھِ آسان. یِمَن اِنسانَن دِنہٕ آب, یِمَن اَتھ تَفَکُرَس پَکناونہٕ برونٛٹھ کُن. وۄنۍ وَنہو أسۍ, ہے أسۍ نَسا چھِنہٕ اَمہِ تَفَک, مگر یِم چھِنہ مُسلمان کِس ناوَس پٮ۪ٹھ کَران, اِسلام کِس ناوَس پٮ۪ٹھ چھُنہ یہِ گژھان. یِمَن ہمدردی یِمَن سۭتۍ کَرٕنۍ, یہِ چھُ اَسہِ فرض, مذہبی تہِ, دیٖنی تہِ, اِنسٲنی تہِ.
یہ ہیچنان سیدو شہدا ہیچنان امام حسین یہ کھانا مظلوم فریاد دی چھنا اک سو منصوب کلام امام حسین علیہ السلام یل تھی ترن تریشا چیو تیل کرزو مین تشتی محرمس مز اوشر دو نا تھی بنزو پن کلچر یوت تھی بنزو پن طرز حیات یوت تھی یل ترن تریش چیو یم سی جگرس ٹھنڈ پیو مے مظلومس کرزو یا یل بہ تہ یاد روزو تہ روزو ساری مظلوم یاد یل تہ مین مظلومیت یاد تیل ترو تہ فکر فلسطینس مز کیا گسان تیل ترو فکر یمنس مز کیا گسان تیل ترو فکر باقین غیر مسلمان ملکن مز کت کن چھ مظلومن ظلم یوان کرن یل تہ سیدو شہدا فکر ترو تہ چھو نہ فقط مظلومیت یاد کرن کی نہ امام حسین چھ بیاکھ چیز کرن سو چھو تہ مظلومیت مز نیبر کڑان سو چھو تہ عملن ہاون کہ تیل ونیو تھی بین طفکین لکن کہ اگر تھی امام حسین یاد کرون تمیک فائدہ ملو تھی تھی نیرو امہ مظلومیت مز نیبر امہ جہالت مز نیبر امہ غفلت مز نیبر امہ پستی مز نیبر یہ کھالو تھی آسمان تم شخص مانن فقط کلام کی تم دپن اگر ات کلام اثر اس گسو تہندین علاقن گڈ وچھو تہ مز چھا کنہ نہ تو افسوس چھ سانین علاقن مز یل نبرم یی تت گژھہ سہ مایوس تر گژھہ سہ مایوس ژیر چھنہ گومت کہین یمے سات اچھ کھلی صبح چھ تمے سات کوشش کرو یم نئی نئی زمان یم ین وول چھنہ یہ چھنہ سہ یس مثلاً آز برو ژتجی پنژہ وری زمانہ اوس یہ بدلومت اسہ چھ نئس نسلس پنس یہ امانت حوالہ کرن تم چھ اور پرمت لکھمت تم چھ مثلاً ان پڑھ کی تھی ونو اگر نی امام حسینس ورو تو وٹس گھو تو تم مانو تور اگر نی نیاز کرو جناب زہرا گھو ناراض تم مانو تور اگر نی مجلس مز یو رسول خدا گھو ناراض تو تم مانو تور نہ سہن سہ نسل تمس پن اخ طریقہ اخ سوچن سمجھن تم چھ مختلف فکر پرمت سو چھ مختلف فکرن مز مبتلا گومت تمس چھو تہ کی تت کن دین کہ سو گچھ ہم فکر سارے سائڈس تراون تو حسینی فکر اپناون تت چھ بہترین طریقہ عمل تت چھن ہو طریقہ تت چھ بہترین طریقہ عمل عمل چھ اثر انداز یل بہ پنن نئس نسلس ون حسین علیہ الصلوۃ والسلام چھ انسانس نجات دیوان سہ آئی مے دہن نفرن دپ یمے بچیر منشیاتس مز گرک گمت یم تہ حسین حسین کران گڈ دیزیا یمنی نجات پتہ ونزیا مے بہ کس جواب دم تمس بہ دپ تمس یہ ہسا چھ چونگ ہدایت دپ یہ چھ ان پڑھن ہز بھرمار لجمس پرمت لکھمت ان پڑھ ہم ان پڑھ چھن کتھ یمو یوت علم پورمت یمن چونگ گومت ہیر روشن کہین وہ کس یہ پریت وری آزادی کران بتہ کھان پتہ شون یت پہ کل کتان وری کس وری وہ کس چونگا زول ثاخ مے ون جواب کیا دمس کہین بہ ہس کہین جواب کیا سہ ہاں عمل مے نش عمل کہین لہذا کیا کر عمل مکتبے سید و شہدا بروٹ پکن تو ام خطر سزا تہ رٹن اس خطر جزا تہ رٹن اگر اس بہترین طریقس مز پکنو سخ چھ کوشش کرو تھی آزادار یمہ علاقک آزادار خدا تھینو یہ آزادی قبول خدا کرنو مشہور و مشہور با آزاداران یہ سید و شہدا یہ ما گژھہ امے دہ یون اتھ یل علم نیر اس دمو دگ حسین حسین یم ہسا چھ آزادار یہ گژھہ سانہ زندگی مز یون یل تہ کانہہ یور یہ افتخار پانس اس چھ آزادار یہ افتخار خدا سین اس قبر مز امے ناو خدا تلین اس قبر مز امے ناو یہ افتخار اس آزادار اکس مظلوم سن رسول خدا صلی اللہ علیہ وآلہ وسلم سن فرزن سن اس آزادار مگر یہ آزادی گھ سنہ زندگی مز تہ اس گھس نہ بایس شرمندگی بنن امام حسین کہ اس اک طرف آس نسبت سید و شہدا سی بی طرف آسن کار دت تم آسن رلان امام حسینس ست
یہِ چھُ مظلوٗم اِمام حُسین تہِ یہِ آسہِ آز تہِ وَنان ییٖتیٛاہ چھِ مےٚ مگر تَمہِ پَتہٕ تہِ چھُس کُنُے زوٚن ییٖتیٛاہ چھِ دعوا کَران یا با عبداللہ چٲنِس ناوَس پٮ۪ٹھ دِمو زوٗ مگر زِندگی چھِنہٕ ہٮ۪کان تبدیٖل تہٕ تغیٖر دِتھ کہِ بہٕ چھُس ییٚتہِ تہِ مظلوٗم سُہ آسہِ اَسہِ منٛز تہِ دِوان حل مِنا سُرُن یَن سُرُن آیا چھا کانٛہہ یُس مےٚ غریٖبَس یٲری کَرِ دوٚپمَس یا با عبداللہ آز چھا تِمَے دُسَتَتھ آز چھِ ییٖتیٛاہ نہ یِم چھِ اَتھ دیٖن لایقُن علی آل سُنت یِمَن چھُ حُسین تھوٚمُت زیٚیہِ پٮ۪ٹھ یِہِنٛدِس وجوٗدَس منٛز چھُنہٕ حُسین ووٚتھمُت کیٚنٛہہ یُس تُہۍ یہِ عمل کَران چھُ یہِ چھُ واریاہ عظیٖم عمل یہِ دوٚگ دیُن یہِ حُسین نام حُسین نام حُسین یہِ آسہِ ساسَن ہِنٛدۍ جہنم سیٚد کَران یہِ حُسین علیہ الصلوۃ والسلام سُنٛد اسمِ مُبارک ہیوٚن آسہِ لَچھِ بَدٮ۪ن لُکَن کَران آزاد از نارِ جہنم اَتھ ناوَس چھُ اَثر اِمام حُسین فرماوان کانٛہہ ہیٚکہِ نہٕ یُس نہ اِنسان آسہِ کانٛہہ اِنسانا آسہِ نہٕ یُس میون ناو ہیٚیہِ تٔمِس وَچھنہٕ اوٚش یہِ چھُ صحیح دُشوار پرٛٮ۪تھ أکِس چھُ رِشتہٕ أمِس سۭتۍ یہِ چھُنہٕ مخصوٗص شِیَن ہُنٛد یہِ چھُنہٕ مخصوٗص مُسلمان تُہۍ گٔژھِو غٲر مُسلمانَس ؤنِو اِمام حُسینُن کَربَلا تُہۍ وٕچھِو سُہ کِتھ کٔنۍ وَتہِ سُہ کَریو تۄہہِ سوال ہے أمۍ کُس گۄناہ اوس کوٚرمُت کیٛازِ کوٚروٗ أمِس ظُلُم مُسلمانو أمِس کیٛازِ کوٚروٗ یہِ ظُلُم ییٚلہِ تُہۍ ؤنِوُس ترٛٮ۪ن دۄہَن تھووُکھ ترٛیشو ہوٚت یہِ چھُ بوٚڑ اَکھ ظُلُم فُرات ٲس پَکان مگر أمِس دِتُکھ نہٕ ترٛیشہِ دام مختل لیٚکھان تُہۍ ہیٚکِو نہٕ تصوُرٕے کٔرِتھ اِمام حُسین نہٕ تشنگی پَتہٕ لیٚکھان لفظ اَکھ دَپان یَتھ کٲشِر پٲٹھۍ أسۍ وَنو اِمام حُسینَس ٲس تِژھ تشنگی سۭتۍ حالت گٔمٕژ کہِ تٔمِس اوس اَنہِ گوٚٹ گوٚمُت أچھَن تٔمِس اوس نہٕ اَتھے یِوان تُہۍ ؤنِو غٲر مُسلمانَس سُہ چھُ تٔمِس چھُ آسان اوٚش وَسان دَپان کیٛازِ وۄنۍ کوٗتاہ چے ہے وۄنۍ کیٛاہ گژھِ پَتہٕ ؤنِوُس نہ یِہوے یوت تھووُکھ نہٕ أمِس اوس شُرۍ تُن بَچہِ سُہ تھوٚو حظ سٲری چھِ وَنان اگر ہُمِس خطا اوس شُرۍ تٔمِس کیٛاہ خطا اوس یہِ کیٛازِ تھووُکھ تَشنہٕ مگر تَشنَے یوت تھووُکھ نہٕ أمِس کوٚرُکھ ذبح یہِ چھُ تۄہہِ کٲفی پیغام یُس تُہۍ یِمَن عَلمَن سۭتۍ نَوہَن منٛز مَرسِیَن منٛز وَنان چھِ یہِ چھُ تۄہہِ کٲفی وَلہِ وَنَن وول آسہِ کِردار وول وَلہِ وَنَن وٲلِس کِردار رفتار گُفتار اَکھ آسہِ أمۍ سُنٛد اَثر چھُ بَدلٕے آسان أمۍ سُنٛد اَثر چھُ بَدلٕے آسان مےٚ ہیوٗ کَم ظرف اگر وَنہِ تۄہہِ گژھیو نہٕ کانٛہہ اَصلٕے وَلہِ جِنابِ زینب کُبرا وَنہِ وَلہِ اِمامِ سجاد وَنہِ تَتہِ چھُنہٕ اِنسان ہٮ۪کان رُکِتھ تَتہِ چھُنہٕ ہٮ۪کان کیٛازِ یِم چھِ جِنابِ زینبَس چھِ أسۍ وَنان شریٖکَت الحُسین نہ غمَس منٛز بٔلکہِ صِفتَن منٛز یُس صبر اِمام حُسینَس چھُ سُہ صبر چھُ جِنابِ زینبَس یۄس قۄربٲنی اِمام حُسینَس چھِ تَمہِ کھۄتہٕ زیادٕ قۄربٲنی چھِ جِنابِ زینبے اِمام حُسینَن دیُت سورُے بٲے دِتِنۍ اولاد دِتِنۍ اَصحاب دِتِنۍ جِنابِ زینبَن تہِ دیُت سورُے بٲے دِتِنۍ اولاد دِتِنۍ اَصحاب دِتِنۍ اَما یُس ہُریمان جِنابِ زینبَن دیُت سُہ دیُت نہٕ اِمام حُسینَن کیٚنٛہہ سُہ دیُت جِنابِ زینب اگر تُہۍ گٔژھِو جِنابِ زینبَس دٔپِتھ یا زینب قۄربٲنی دِژاہ اِمام حُسینَن سٔر کِنہٕ تۄہہِ دِژوٗ سٔر دَپ ژٕ سونٛچ پنٛنِس ذہنَس منٛز ژےٚ کیٛاہ یی مےٚ اگر وَنَن بہٕ دَپَس مےٚ چھُ باسان تُہٕنٛزٕے کیٛازِ حُسینَن دیُت عباس حُسینَن دیُت اصغر حُسین علیہ السلامَن دیُت اکبر جِنابِ زینبَن دِتِکھ یِم سٲری اَما زینبَن دیُت حُسین جِنابِ زینب سٕنٛز قۄربٲنی چھِ پانہٕ سید الشہدا پانہٕ سید الشہدا کہِ جِنابِ زینبَس روٗد نہٕ اَمہِ پَتہٕ کٕہٕنۍ عباسٕنۍ شانہٕ ژَٹٕنۍ کٔرِن برداش
جناب زینب کبران یلی کمرس خم گسید بوئے واپس آس بوئے سندس بوتس کو نظر کرت کرونی غم برداشت امام حسین اس میول تسلی جناب زینب سنس مگر یلی سید شہدا گوری پیو زینب اس نو کہ ساری خود مظلوم چھ کربلا اس میں جناب زینب امام حسین یلی اکبر ہت آو نالو مت روٹ جناب زینب کبرا تسلی دتنس فرات پٹھ آو تسلی دتنس ازگر ہت آو تسلی دتنس اما یلی پان شہید گو کان آو نہ جناب زینب دخلت بینس ون زینب صبر کر صبر کر چ رودی نمک ات خاندانس من کہین صبر کر کہین آس یہ نیران بیس بروٹ بروٹ دپان بی صبا اخ ترت مورہ یہ گوا شہید خدا کرن صبر دین خدا دین صبر اما امس آو نہین بلکہ آئس خیمہ گاہس لوٹ کورس خیمہ گاہ زولہس چادر کل پہ تجہس کربل خاک ترون پنس کلس پہ دپنک بہ ناس نا درامز بے پرد زان مس ون کس کس یم بائی ونمت یل آخری آو خیمہ گاہ امام حسین فرمون میانو بینو سادرن کرزو وہ گنڈ سادر تھزو کلس پہ بہ دراس وچ قیامت برپا گھن واجن تہو نین میان طرف چھو خدا جناب زینبن آس محسوس تم سات کورمت یم سات شمرن سادر نمت آسس مقتل لیکھان دپان سید شہدا اس نان تم سز بین نیران بے پرد کیاز عادت اس تھومت لذا اس یل پان درو جنگ کرن پت اس خیمہ گاہس نزدیک اخ جایا تھومت یل اور یوان اس ات اس استاد روزان پت اس بڑی بڑی پران لا حول ولا قوۃ الا باللہ یہ آواز اس گسان جناب زینبس کنن یہ آواز اس گسان تمن اسن ونمت نبر نیر زو نبر نیر زو اما بازی روایت لکھا اتھ کن یلی شمر سینس سوار گو یلی یسن امام حسین سر جدا کرن جناب زینب وات امام حسین شاندس پہ استاد با پرد اما جناب امام حسین کھلائے اچھ یلی اچھ مزرائن نظر پیس بین دید کن پنی بین کن پیس نظر فرمونس زینب ثکاز خیمہ مز آمت یور ثکاز خیمہ مز درامت نبر جناب زینبن فرموس عرض کورنس بوئے صبا بہ آئس بت وچن بہ آئس بت وچن امام فرماوان زینب حسین چھ زندہ ون
حسین چھ زندے بچھس نہ یژھان ژٕ نیرکھ میانہ زندگی منز خیمو نیبر بچھس نہ یژھان میانہ مرنہ پتہ کیا گژھہ سو چھ مگر ییتس کالس زندہ چھس مین بینہ نیر نیبر خیمہ نیبر یہ چھم نہ برداشت واپس گس جناب زینب گئی واپس عزادارو بہ کر اخ کلمہ جناب امام حسینس عرض دپس آگہ میانہ